مگر تٔمۍ شٲعرن تہِ کیٛاہ چھُ ووٚنمُت، ہاں؟ وَندٕ مۄکلیو، ؤٹِو جَنٛدٕ وَنٛدٕ۔ ہٮ۪نٛدٕ وَنٛدٕ، ہٮ۪نٛدٕ وَنٛدٕ، ہٮ۪نٛدٕ وَنٛدٕ، ہٮ۪نٛدٕ وَنٛدٕ، ہٮ۪نٛدٕ وَنٛدٕ۔ کیٛاہ ہو گوٚوے؟ کیٛاہ گوٚبرا، ٹھیٖک ہو؟ اَوا حظ، شُکُر، ژٕ مو بَنیوکھ ہٮ۪نٛد وَنٛد وول وۄنۍ۔ کِہیٖنۍ کار روٗد نہٕ۔ موشہٕ کار، تَتھ تہِ گاٹہٕ، گُپن کار، تَتھ تہِ گاٹہٕ، ترٛۄپال کٕننہِ درٛاکھ، تَتھ تہِ گاٹہٕ۔ ژےٚ نہ حظ چھے پھیٖرۍ کھژان۔ ہتو پھیٖرۍ کیٛاہ ہا، مےٚ ناو کھسان دُکان نو، مےٚ ترٛوو ریسٹورنٹ۔ ترٛٹھ ؤژھ ژےٚ، مےٚ نہٕ پَیی، مےٚ ترٛوومُت گۄڈٕنِکۍ ماہِ رمضان اوپنِنٛگ۔ ہہ؟ تَتھ ٲس گۄڈٕنِکۍ ماہِ رمضان اوپنِنٛگ، مےٚ ییٚلہِ نہٕ پَیی ٲس تہٕ گوٚو تَتھ گاٹَس پٮ۪ٹھٕے چھُ سُہ بنٛدٕے۔ بہٕ چھُس دَپان، اَکٕے کَتھ ٹوٹھ، کار گٔے سٲری فلاپ، قرضہٕ تہِ کھوٚت۔ وۄنۍ چھُ مےٚ کار اَکھ أنٛدٕرۍ کِنۍ۔ سُہ کار، ہتا ییٚتہِ أنٛدٕرۍ کِنۍ نا، دوٚپمَے مان ژٕ أنٛدٕرۍ کِنۍ، مےٚ چھُ دِلَس منٛز۔ اچھا، دِلَس منٛز سیوٚد وَن أنٛدٕرۍ۔ کار چھُ ہٮ۪نٛد وٮ۪نٛد، ہٮ۪نٛد وٮ۪نٛد، ہٮ۪نٛد وٮ۪نٛد۔ وٕچھو، آز چھُ صُبحن سحرٕ پٮ۪ٹھ شامَن اِفتِیارَن تام یِہوٚے کرٛٮ۪کھ۔ ہٮ۪نٛد وٮ۪نٛد، ہٮ۪نٛد وٮ۪نٛد، ہٮ۪نٛد وٮ۪نٛد خربٕز۔ اچھا، ژٕ کوٚت دَپان ہٮ۪نٛد وٮ۪نٛد کٕننہِ نیرو؟ کٕننہِ۔ تو پرسو کھیٚیہِ 3 کرورن اَکی دۄہ کٔشیٖرِ ہٮ۪نٛد وٮ۪نٛد۔ یہِ گوٚو ژےٚ سۭتۍ وعدٕ، سانہِ کٲلۍ کھٮ۪ن نہٕ 3 رۄپیَن تہِ۔ دۄہ کر ژھۄپہٕ، اگر نہٕ 3 کرورن، 3 لچھن دۄہس۔ ہہ؟ 3 لچھن دۄہس۔ بہٕ چھُسے دَپان اَکھ کَتھ، کٕنوَے گٲڑۍ کَتہِ اَنَکھ؟ گٲڑیو کٔڑ مےٚ لونس پٮ۪ٹھ پکان آسہِ۔ ہہ؟ ژٕ ما چھُکھ بیکل؟ چٲنِس مٲلِس نِش گوٚو دُم دبا کے، کیٛاہ چھِ تَتھ وَنان؟ بٲے جان۔ بٲے جان، بٲے سُے جان۔ گوٚو نا، مان ژٕ، چھَٹ منٛگنی، جَٹ منٛگنی، بَٹ بیٚہا۔ اَوا، سُے گوٚو مےٚ نِش۔ ژٕ کر کٲم، ژٕ ژھٕن منڈی داو، ژٕ اَن ہُمہِ منٛز زٕ، ییٚمہِ منٛز ہٮ۪نٛد وٮ۪نٛد زٕ، خربٕز زٕ۔ شاباش لگے، بٔڑۍ ٹھیلہٕ أنۍزِ۔ اما گوٚو کوٚت، یِتھی گژھن مےٚ سۭتۍ آسٕنۍ، کوٚر تیٚلہِ مےٚ کار ترٛٹھ ؤسِتھ۔ یِم گٔے گرٕ خٲطرٕ، ہُم ژھٕن جلدی گاڑِ منٛز۔ گرٕ خٲطرٕ کتٮ۪ن چھے؟ دوٚپُن نا، ہٮ۪نٛد وٮ۪نٛد زٕ، خربٕز زٕ أنۍزِ۔ رَٹھ ؤسِو۔ کیٛاہ حظ چھِ؟ ژٕ یَو گژھکھ کار کرنہِ، دَپیٛاو مےٚ ہٮ۪نٛد وٮ۪نٛد زٕ ٹھیلہٕ، خربٕز زٕ ٹھیلہٕ۔ کوٚرنٕے زہر بَتہٕ، توتہِ ٲس مےٚ پانَے یَتھ بٔرمٕژ أڑ، بہٕ کھسہٕ کُن۔ پَکہٕ، پَکہٕ۔ وَلہٕ باے وَلہٕ، مال گوٚو رَلہٕ، ہٮ۪نٛد وٮ۪نٛد ہاکھ، ٲلوٕ، گازرِ، لٲر، پھوٗل گوٗپی، مَرژٕوانٛگَن، دَچھ، دٲن، ٹماٹر، گَنٛڈٕ۔ وَلہٕ باے وَلہٕ، وَلہٕ باے وَلہٕ، مال گوٚو رَلہٕ۔ آلو لے لے، بھنڈی لے لے، پیاز لے لے، ٹماٹر لے لے، کدو لے لے، کھیرا لے لے، ادرک لے لے، لے لے، لے لے، لے۔ وَلہٕ سا لٲر، ٲلوٕ، وَلہٕ سا ہٮ۪نٛد وٮ۪نٛد، پالک، ہاکھ، پیوٕ ہاکھ، چِوٕ ہاکھ، کٲشُر ہاکھ، زیوٗٹھ ہاکھ، ژھوٚٹ ہاکھ، مُجہِ، گۄگجہِ، بنٛدٕ گوٗپی، ہاکہٕ گوٗپی، ٹھوٗلہٕ گوٗپی۔ وَلہٕ سا بیا، کَنچی تہِ گونٛژٕ کاسن، بُمہٕ کاسن، مَس کاسن، مُجہِ، گازرِ، گۄگجہِ، مُزٕ، مُجہِ، نہ، مُزٕ نہٕ، مُجہِ، گازرِ، گۄگجہِ۔ گوٚبریا، زبان چھِ پھیران۔ ہٮ۪نٛد وٮ۪نٛد، ہٮ۪نٛد وٮ۪نٛد، ہٮ۪نٛد وٮ۪نٛد۔ ہٮ۪نٛد وٮ۪نٛد، ہٮ۪نٛد وٮ۪نٛد، ہٮ۪نٛد وٮ۪نٛد۔ گوٚبریا، نارٕے دیُو کرٛٮ۪کھ، نارٕ۔ او، دٔدۍ واو، نارٕ۔ کَتہِ، کَتہِ، کَتہِ؟ کیٛاہ؟ کَتہِ نار کَتہِ؟ ہٮ۪نٛد وٮ۪نٛد 60 رۄپیَن کِلوٗ۔ نہ، ژےٚ ٲسٕتھ دِوان نار۔ پالک 70 رۄپیہِ۔ بوز ژٕے کُن۔ یہِ کیٛاہ چھِ؟ بوز، ہتا، یہِ چھُنا نارٕے، یہِ چھُنا نارٕے، ہٮ۪نٛد وٮ۪نٛدَن کھوٚت، یہِ چھُنا نارٕے، یہِ چھُنا نارٕے۔ کٔہۍ چھُ گژھان کِلوٗ؟ آز گژھان 60 رۄپیہِ کِلوٗ۔ نہ، مےٚ بَنیو 30 رۄپیہِ ٲدۍ کِلوٗ۔ کیٛاہ، مےٚ کیٛاہ ووٚنُے ژےٚ؟ 60 رۄپیہِ گژھان کِلوٗ أنٛدرِمٕے یوت، نیٚبرِم ہٮ۪تھ گژھان یہِ 20 رۄپیہِ کِلوٗ۔ اچھا، 20 رۄپیہِ۔ 20 رۄپیہِ کِلوٗ۔ نہ، اسلام آباد چھُ درٛوگ، 15 رۄپیہِ کِلوٗ۔ 15 نو، ییٚتہِ چھُ 10نٕے۔ یہِ چھَنہ، گۄڈٕ چھُنہ پٮ۪وان یورٕ تہِ رَٹُن کھِچتھٕے۔ ہُہ چھُنہ برونٛٹھ کُن آٹوٗ وول۔ أمۍ دِژ وٕنۍ کرٛٮ۪کھ، دوٚپُن مُفتُے۔ ہے، أمۍ نسا دِژ کرٛٮ۪کھ، مسا اَتٮ۪ن چھُ یہِ رِشتہٕ دار، أسۍ چھی نہٕ، نہ ژٕ مےٚ بوے، نیر، نیر۔ نیر، ژٕ کیٛاہ یاد کَرَکھ؟ ہے، أسۍ چھِ درٛٲمٕتۍ گرِ کماونہِ لگہِ، ہاں، یہِ چھُ فٲطر۔ نہ، أسۍ درٛاے عزت کماونہِ، روٗد نہ أمۍ سٕے نِش مےٚ عزت۔ آ، بِلکُل، بہٕ ژےٚ قدر کرے۔ نیر لگے، نیر۔ تہٕ سبزی منڈی وولو ژھٕنی مکھ تُلِتھ، تٔمِس اوٚنُتھ وۄزُم مال تُلِتھ رۄپیہِ لچھس۔ چلو، اتھ نہ چھُنہٕ کینٛہہ۔ دَس بٲگراوان یِتھَے پٲٹھۍ بہٕ۔ بیکلا، ژٕ تھاو نظر، ٲلوٕ، ٲلوٕ، ٲلوٕ۔ مےٚ کتھ چھُکھ ونان، دِم زورٕ کرٛٮ۪کہٕ۔ نو، دِمہٕ کٔمِس؟ اورٕ نے کٕہٕنۍ ژیٚترٕ ترٛٲیِتھ بنجر ایریاہس پٮ۪ٹھ۔ ہتا نارو، ہے، ہتا دٔدیو، دٔدیو ؤلِو۔ ہتا دٔدیو، دٔدیو۔ یُس یہِ نار چھاورایہِ نی، یورٕ دِموس ہٮ۪نٛد وٮ۪نٛد دٲرِتھ کھۄنہِ منٛز، وَلہٕ۔ 40 رۄپیہِ کِلوٗ۔ پَکھ حظ برونٛٹھ پَہَم۔ یہِ ہَن حظ چھِ سٲنۍ۔ پَکھ حظ برونٛٹھ پَہَم۔ پَکھ حظ برونٛٹھ پَہَم۔ یہِ کیٛاہ چھِ ہٮ۪نٛد وٮ۪نٛد؟ صاف حظ چھِ ہٮ۪نٛد وٮ۪نٛد۔ ژےٚ چھا ہٮ۪نٛد وٮ۪نٛد؟ بٮ۪مٲرۍ سبزی پٔتمہِ لَٹہِ۔ کر، ژےٚ چھا ہٮ۪نٛد وٮ۪نٛدٕے وٕچھُن؟ اَہَن حظ، آ۔ ییٚمہِ کھۄتہٕ ہٮ۪نٛد وٮ۪نٛد کَتہِ؟ تیٚلہِ چھُے ژےٚ کاسہٕ تٮ۪مبَر ییٚلہِ نہٕ ژےٚ یہِ بوزنہٕ یی۔ جِگر، یہِ کیٛاہ چھِ یَپٲرۍ؟ نی، نی، 60 نٕے چھُے کِلوٗ۔ ژٕ تہِ کیٛاہ کَرَکھ یاد؟ یہِ حظ چھِ 50 کِلوٗ۔ مےٚ دوٚپُے 60 نٕے چھُے کِلوٗ۔ 60ن۔ ژےٚ کیٛاہ ووٚنُے؟ ژےٚ بوٗزُتھ؟ مےٚ ووٚنُے 40 نٕے چھُے کِلوٗ۔ 30، 30۔ ژےٚ ووٚنُے نا 30۔ یہِ دِیی، یہِ چھُ خراب۔ یہِ ما چھُ، یہِ چھُ ریشن ہٮ۪نٛد وٮ۪نٛد۔ وٕچھو گۄڈٕ، وٕچھو حظ۔ وٕچھُتھ نا، کاسہٕ تٮ۪مبَر چھِ اَتہِ پٮ۪ٹھ، وۄنۍ مہٕ کر جہل۔ اکھ سیکنڈ، بہٕ وٕچھٕ توتہِ ہُمِس تہِ دِمہٕ بہٕ نظر۔ ییٚمہِ نِش کِژھ پھوٗل گوٗپی نیرِ اورٕ؟ اَتہِ کیٛاہ وٕچھکھ؟ اَتہِ نَے چھُے سیکنڈس، وٕچھ، وٕچھ۔ اَسہِ چھِ سٲرٕے منڈی یوٗرۍ أنمٕژ۔ رَٹہٕ کیٛاہ چھِ؟ وٕچھ تھا۔ صاف ہا چھِ، یہِ ہا چھِ۔ ہتا وٕچھِو تھا۔ کَتھٕے دِوان کرنہٕ۔ نہ، وٕچھِو کَتھ چھا کران؟ ژےٚ کیٛازِ گٔیی خراب زنان؟ سارنٕے سۭتۍ کرِ ہا کَتھا کَتھا۔ 33، 60، دہ گٔے 70، 80 رۄپیہِ۔ یہِ تھٲیِو وۄنۍ کھاتس لیکھِتھ۔ کھاتہٕ نہ، ییٚتہِ کٔمِس فاتس چھُ کھاتہٕ؟ ییٚتہِ تہِ لگے نقد۔ نیر۔ سون حظ چھِ یہِ مُفتٕے۔ بیٚیہِ حظ چھِ یہِ وۄزُل۔ چلو، نیر سا۔ وۄزُل حظ چھِ یہِ وۄزُل۔ ہتا، ییٚمِس کیٛاہ نہ پیٖر چھُکھا نظرا دِس؟ نیر ژَل گرٕ۔ کھسہٕ، کھسہٕ کُن، کھسہٕ کُن۔ چلو گوٚبرا، یہِ رَٹو کُن۔ ہے، نیر سا۔ ہے، أسۍ کَڑوٕے نہٕ، کُن سا پَنٕنِس۔ أمِس چوب دِوان۔ چوب دِوان۔ وَلہٕ بیا، ٹماٹر حظ چھِ وۄزُل۔ پَکھ سا، وَل سا بایا، وَلہٕ۔ ہتو کھس۔ بَلہ پَن۔ ہے، نیر سا۔ خانس کیٛازِ دِکھ نہٕ نار؟ ژےٚ نَے پَیی چھے۔ گرس کیٛازِ دِکھ نہٕ، گرس کیٛازِ دِکھ نہٕ نار پننِس مُفتٕے کُن؟ کیٛازِ دِم پننِس گرس نار؟ اکھ مِنٹ کٔرِو۔ یہِ گوٚوا ہاکھ؟ میون ہاکھ چھُ۔ ہتو لگیو أڑجن پتہٕ ژھۄپہٕ کرتو، تُہۍ درٛایوٕ لڑٲے ژھٕننہِ کِنہٕ سبزی کٕننہِ؟ ہاکھ، تۄہہِ وٕچھِو، یہِ چھُ مۄکلیومُت ہاکھ۔ مُج، اَتھ چھا مُج ہاکھ؟ وٕچھ صاف۔ اَے، تُل، اَسہِ چھُ پَتہٕ، بہٕ ہا دِمَے تھوٚر دٲرِتھ چٲنٛٹِس۔ اکھ کَتہِ یِم سٲنِس گامَس کُن کَرَکھ، بہٕ ترٛاوہو مٲلۍ پَتھر ژٕ نِکرٲیِتھ۔ ژےٚ کُس ہیوٗ گام، ژےٚ تہِ جلاے وطن پر ہٮ۪کھ۔ ہے، کیٛاہ لڑٲے ما لٲگِو؟ تٔمۍ لٲج ژےٚ لڑٲے، تَلہ مےٚ ترٛاو ژٕ یَلہٕ۔ زنانہٕ۔ ہتا، یہِ ہاو یہِ آٹوٗ منٛز کینٛہہ۔ ہے، کَڑے کِڈنی۔ ہے، ژےٚ چھُیا ظہیٖر، نیر سا۔ پَکھ سا۔ گرِ ہا رَٹی زنان دَنٛدَن تَلو بَس ٹَکی۔ گرِ پَکھ سا باے، وَلہٕ، ییٚمہِ سٕنٛدِ کھۄتہٕ سرٛوگ دِوان یِہوٚے نارٕ۔ ییٚمہِ سٕنٛدِ کھۄتہٕ سرٛوگ، سرٛوگ، سرٛوگ۔ وَلہٕ باے، وَلہٕ، مال گوٚو رَلہٕ، ہٮ۪نٛد وٮ۪نٛد کَلہٕ، پونٛسہٕ نہٕ ہٮ۪کان۔ سیل، سیل، سیل۔ مٲلِس سیل۔ کیٛاہ؟ مال کٕنہِ ہا نا۔ مےٚ دوٚپ توتہِ یی رۄپیہِ لَچھ، اگر دیُت کٲنٛسہِ۔ أسۍ نیروا ییٚتٮ۪ن بیٚیِس محلَس سیدو۔ وۄتھ، وۄتھ۔ وَل نیر، وَل۔ ژٕ بیٚہہ أتھی، ژٕ بیٚہہ ییٚتھَس۔ ہاو۔ لُکَن گژھِ نہٕ باسُن تہِ نٮ۪بر کُن۔ چلو، چلو، ٹھیٖک چھُ، ٹھیٖک۔ آئیے، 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 سیل، سیل، سیل۔ ہتھ سٕے ہٮ۪نٛد وٮ۪نٛد، ہتھ سٕے۔ ادا بہٕ ہا ترٛٹس۔ ادا، ادا بہٕ ہا ترٛٹس۔ ادا، ادا ترٛٹس یا بابا زٕل ادا۔ ادا ترٛٹس یا۔ ادا مےٚ آے مڈل کھٮ۪نہٕ۔ ادا بہٕ ادا روکھ ہو چھے۔ ادا ترٛٹس یا۔ ادا۔ نہ، بہٕ وَنمَس، بہٕ وَنمَس، بہٕ وَنمَس۔ مےٚ ہا لارے زَن پٔنٛزۍ، مےٚ ہا دِتۍ پٔنٛزۍ زَن پٔتۍ کِنۍ اَکھ۔ یَزار لٲگۍ زِ ہا گَرِ، منٛدچھان تہِ چھُکھ نہٕ۔ یَزار اوس لٲگِتھ۔ یَزار کَتیُک چھُے؟ سُہ آو گَلنہٕ۔ ہُتہِ پٮ۪ٹھ یوٚت تام۔ ژےٚ چھےٚ پھٲسۍ انگریزی ٹایپَس پٮ۪ٹھ کھَسُن۔ کھَس پَنٕنۍ پٲٹھۍ سیوٚد، تھاو یَزار دٲرِتھ گنٛڈ کٔرِتھ یَتھ کُن۔ أکیٛاہ چھے رَٹہِ ٹُکرٕ، تھاو أتھۍ کُن نَرِ پھَسٲیِتھ۔ تھاو أتھۍ کُن، ہہ؟ أتھۍ کُن دیٖزِ، ہہ؟ ادا، ادا، پتھ کُن گژھ، ادا، زہر باد لگا۔ یہِ ہا پھِرییو مےٚ ڈنڈٕ کوٚٹ یِہوٚے سُہ۔ پکھ، پکھ۔ کیٛاہ گوٚس؟ ادا، بہٕ تھاو یہِ رزٕ یہِ نیٖرِتھ، ادا۔ یہِ ہاو آیہِ رز نیٖرِتھ۔ ادا، یہِ ہاو آیہِ رز نیٖرِتھ، گوٚبریا۔ ادا، یہِ ہاو آیہِ رز نیٖرِتھ، بہٕ ہاو گوس قدم۔ ادا، کوٚر مےٚ کانٛہہ باورٕ؟ پکو گوٚبریا، پکو بیٚہو۔ نو بیٚہہ۔ دوٚپمی، اتھ چھِ ونان کار کرُن، یِہوٚے گوٚو چٲنِس مٲلۍ سُنٛد مایِنٛڈ۔ مایِنٛڈ ناو، مایِنٛڈ، مایِنٛڈ، مگر سُہ چھُے فیل۔ تو کر ژھۄپہٕ۔ یورٕ نیوٗ مےٚ 30,000، ییٖژاہ رَس بِد نی مےٚ یورٕ پونٛسَن ہٕنٛز، تَتھ اوٚنُم مال۔ اورٕ آے ییٖژاہ ہَن گٹھٕرۍ پونٛسَن ہٕنٛز۔ پَے اَوا۔ چھے بَڑٕ پَے۔ وۄزُمَے ترٛووُتھ، دِ نظر۔ اَڑٮ۪ن دیُتُتھ مُفتٕے۔ دِ نظر۔ دِ نظر۔ مگر اَکھ کَتھ وَنہٕ، ہے؟ وٕچھ۔ مالہٕ ہَنٕے چھِ جان کَمٲومٕژ۔ تہٕ یِم گٔے پونٛسہٕ کَماوٕنۍ۔ یہِ چھا بیکلا سہل کَتھا؟ مےٚ کَتہِ دوٚپ ٹوٹھ، گٔے زٕ، گٔے ترٛےٚ، گٔے ژور۔ اَکھ مسلہٕ چھُنہ، موگَس فٲطِر۔ 6110۔ مال کۭتِس اوس؟ گوٚو ٹوٹل گاٹہٕ چھُ اَسہِ پٮ۪وان 63,990 رۄپیہِ۔ اَدٕ بہٕ تھۄکھ پیٚیہِ نی۔ او، مےٚ کَتھ، ژےٚ مےٚ وَنہِ 13,000 کَتہِ، 13,000 کَتہِ؟ 30,000 یہِ مالَن۔ تہٕ 6,000 چھِ۔ 27 دِتو۔ 27۔ 24۔ 24۔ مےٚ تہِ گوٚو فیل، نارو۔ ژےٚ وَنیٛاوُے مےٚ گۄڈَے مٲنٛزِ وۄزُم۔ گوٚبریا، یِمن 6,000 اَنو وۄنۍ أسۍ ہٮ۪نٛدِ وٮ۪نٛدٕے ہوت۔ مےٚ باسان ہٮ۪نٛدِ وٮ۪نٛدٕے ہوت چھِ زینان اِنسان۔ وۄنۍ کیٛاہ اَنٮ۪کھ ہٮ۪نٛدِ وٮ۪نٛدٕے ہوت؟ وۄنۍ دِکھ اَتہِ تِم تہِ وۄزُم۔ ژےٚ گژھی فِراک گژھُن نظرِ، بوٗزتھا، ژےٚ نظر چھے خراب۔ اَہَن، ترٛٹھ چھے۔ ژےٚ ٲس یا پھٲسۍ تٔمِس سۭتۍ لڑٲے ژٕ وٕنۍ۔ اَہن سا، آٹوَس لَرِ گٔیاو آٹوٗ بِہِتھ۔ تَمیُک مطلب کیٛاہ گوٚو، آٹوَس لَرِ گٔیاو آٹوٗ بِہِتھ؟ نَتہٕ کیٛاہ آٹوَس لَرِ جہازٕ گژھِ یا بِہِتھ؟ نو، مگر یے مےٚ باسیٛاو اورٕ۔ یہِ اوس نا یَلَے، یِتھَے پٲٹھۍ پھُٹجہِ کٔرۍ کٔرۍ بیکلیووُکھ تہٕ بَس۔ وۄنۍ کیٛاہ کَرو؟ بینک والٮ۪ن کیٛاہ جواب دِکھ؟ کٕس بَر یِہَن کٕس؟ یِم تھاو چَندَس، تِم کَرِ نہٕ یِمَے بنٛد پَتہٕ۔ کیٛاہ؟ یہِ بَر۔ ٹٔٹِیو؟ اے، ژٕ ہَٹھ وَسَے۔ اَتھ حظ۔ بَرٕ کَن۔